السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على من لا نبي بعده. قال عز وجل في القرآن الكريم، بسم الله الرحمن الرحيم: إنا أرسلنا إليكم رسولا شاهدا عليكم كما أرسلنا إلى فرعون رسولا فعصى فرعون الرسول فأخذناه أخذا وبيلا. يزن أسي سلسل واري التناس وصول سلاسه دارس چلان آج امي كتابي هند امي رسالوك بياخك دارس التن گسن وول یس زن اس آز انشاء اللہ دمو یتنس آز چھس بیئی تہ کیا مسائل یم زن مصنفن ذکر کر یم مسائل یمن پٹھ یہند علم حاصل کرن اور ات پٹھ عمل کرنی ہسا چھ واجب. آز پرو اس یمو تریو مسائل و اندر یس زن گوڈنک مسئلہ چھ پرو تو عبارت أن الله خلقنا ورزقنا ولم يتركنا حملا بل أرسلنا إلينا رسولا فمن أطاعه دخل الجنة ومن عصاه دخل النار. والدليل قوله تعالى: إنا أرسلنا إليكم رسولا شاهدا عليكم كما أرسلنا إلى فرعون رسولا فعصى فرعون الرسول فأخذناه أخذا وبيلا. بس یم مسائل اندر یوزن گوڈنک مسئلہ چھ سہ گو یہ اللہ تبارک و تعالی ہسا چھ سہ یوزن سون خالق چھ یم زن اس پید کر بیئی یس پروردگار زن اس رزق چھ دیوان سون رزق عطا کرن وول تہ چھ حضرت اللہ بیئی چھن اس پروردگارن بیکار پید کرمت یا بیکار زمینس پٹھ ترامت کہین. ام پتن مصنف فرماوان محمد بن عبد الوهاب بلکہ اللہ تبارک و تعالی ہسا سوز اس کن اخ رسول یس یہز اطاعت کر سہ گھس جنتس یس رسول اکرم صلی اللہ علیہ وسلم سن نافرمانی وقت کس رسول سن نافرمانی کر دخل نار سہ ہسا گھس نارس. یہ امہ عبارت یس زن معنی چھ یس زن گوڈنک مسئلہ چھ ان اللہ خلقنا بے شک کر اس اللہ تبارک و تعالی ہن پید. اللہ تبارک و تعالی چھ مختلف مقاماتن اندر مختلف جگہن اندر پنہ کتاب اندر وارہن جگہن پہ ذکر کورمت ہے تہند خالق ہسا چھس بے اللہ تبارک و تعالی یہ تہ بیان کرن مے کت چیز کور یہ انسان پید کت پہ بنوم تہ یا کن وزن اس حیض دون انسان آو نا بیکار پید کرن کہین کن وزن پروردگار فرماون انسان کت چیز کور مے پید کن وزن پروردگار بند سی سوال کرن چما چھ باسن چون خالق یس زن چھ یا ژٕ گو کھنگ منگ پید نہ ژے چھ کستام پید کرن وول کستام ذات یس زن بابرکت ذات حضرت اللہ سہ سون پید کرن وول. مصنف چھ گوڈنکی مسئلہ انن ان اللہ خلقنا بے شک ہسا کر اس اللہ تبارک و تعالی ہن پید. ام پتن چھ ام چھ مختلف دلائل اللہ تبارک و تعالی فرماون الذی خلقکم من طین الذی خلقکم من طین تہ ہسا آیو پید کرن میز پہ تانی ربی پہ آو اخ انسان بناون اور اللہ تبارک و تعالی بیس جائے تہ فرماون یم زن دلائل یم زن عدلہ چھ زی اللہ تبارک و تعالی یوت چھ سزات یس زن اس پید کرن وول چھ
ولقد خلقنا الإنسان من صلصال كالفخار. الله تبارك وتعالى چھ سزات یوزن اکس انسانس پد کرن ول چھ گڈنہ چھ اکس انسانس محمد بن عبد الوهاب حز دیوان زی اللہ تبارک و تعالی چھ سو یوزن اس پد چھ کران سچی پد کرن پچ اللہ تعالی سن رحمت وجود ای پد کرن پتہ اللہ تبارک و تعالی نے ذمہ داری تھی نمز رزق چھ پد کرن پتہ اللہ تعالی چھ کھاون بولتی اللہ تبارک و تعالی چھ چاون بولتی بیٚیہِ چھُ اللہ تبارک و تعالی ہس متعلق آمُت تہِ زِ اللہ خالق کل شے اللہ تبارک و تعالی چھ سۄ ذات یۄس زن ہر کل شے ہر کُنہِ چیزس پٲدٕ کران چھُ ہر کُنہِ چیزس گوٚو اسہِ چھُ گۄڈنیٚتھٕے اعتقاد تھاوُن ییٚلہِ اللہ تعالی ہر کانٛہہ چیز پٲدٕ کرن وول چھُ چاہے پتہٕ سُہ اسہِ اولادُک مسلہٕ آسہِ چاہے سُہ اسہِ پتہٕ کانٛہہ تہِ مسلہٕ آسہِ اسہِ چھُ یہِ زانُن زِ اللہ تبارک و تعالی یوت چھُ پٲدٕ کرن وول اللہ تعالیٰ چھُ فرماوان جنن تہٕ انسانن متعلق تہِ وما خلقت الجن والانس الا ليعبدون مےٚ نسا کٔرہی جن تہٕ انسان پٲدٕ مگر کٔرِم پننہِ عبادتہِ خٲطرٕ گوٚو اتتھن تہِ پروردِگار فرماوان جنن تہٕ انسانن ہُنٛد یعنی تمام ییٚتٮ۪ن چھُ اللہ تعالیٰ فرماوان جن تہٕ انسان ہسا کٔرۍ مےٚ پننہِ عبادتہٕ خٲطرٕ پٲدٕ بیٚیہِ جایہِ چھُ پروردِگار عموٗمیتس پٮ۪ٹھ فرماوان اللہ خالق اللہ تعالیٰ چھُ سُہ خالق یُس زن ہر کُنہِ چیٖزس پٲدٕ کرن وول چھُ ہۄتھن فرمون اکھ انسان بیٚیہِ جن بیٚیِس منٛز فرمون ہر کانٛہہ چیٖز چھُس بٕے یوت پٲدٕ کرن وول اللہ تبارک و تعالیٰ چھُ پننٮ۪ن بندن تہِ سوال کران تۄہہِ ما چھُ باسان یِتھٕے پٲٹھۍ تۄہہِ آیہِ یِتھٕے پٲٹھۍ پٲدٕ کرنہٕ تۄہہِ چھُو انسان اللہ تعالیٰ تُہُنٛد اوس نہٕ وجوٗدٕے مگر اللہ تعالیٰ أنِو تۄہہِ عدمہٕ نِش وجوٗدس کُن ییٚلہِ نہٕ تۄہہِ کِہینۍ ٲسوٕ تمہِ پتہٕ أنِو تۄہہِ اللہ تبارک و تعالیٰ ہن کتھ کُن وجوٗدس کُن تُہُنٛد وجوٗد اوٚنُن تُہُنٛد وجوٗد اَنُن گوٚو اَسہِ چھُ اعتقاد تھاوُن خٲلق چھُ صرف حضرتِ اللہ جل شانہُ ورزقنا بیٚیہِ فرماوان اَمہِ پتہٕ اللہ تعالیٰ چھِ سۄ ذات یُس زن سون رِزق عطا کرن وول چھُ اللہ تعالیٰ چھُ سون رزاق تہِ تِکیازِ اللہ تبارک و تعالیٰ چھُ پانس متعلق تہِ فرماوان اللہ تعالیٰ چھِ سۄ ذات پانس متعلق یہِ فرماوان ہو رزاق ذو القوت المتین اللہ تعالیٰ یوت ہسا چھُ رزاق اللہ تعالیٰ یوت چھُ رزاق گوٚو رِزق اتتھن چھُ محمد بن عبد الوهاب رحمہ اللہ اسہِ ہیٚچھناوان ربوٗبیت ربوٗبیت گوٚو کیٛاہ رِزق دِنہٕ وول رِزق عطا کرن وول یہِ چھِ صرف کٲم حضرتِ اللہ جل شانہُ روزگار عطا کرن وول رِزق سوزن وول برکت دِنہٕ وول یہِ چھُ اللہ تبارک و تعالیٰ سُنٛد صفت یا اللہ تعالیٰ چھُ خٲلق گوٚو اتتھن گوٚو یہِ تہِ اِثبات زِ اللہ تعالیٰ حظ چھُ کینٛہہ صفات تہِ تِمن پٮ۪ٹھ چھُ اسہِ ایمان انُن زِ اللہ تعالیٰ چھُ خٲلق اللہ تعالیٰ چھُ رزاق تہِ چھُ رِزق عطا کرن وول تہِ چھُ یِتھ پٲٹھۍ زن حدیثس اندر چھُ آمُت بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو ییٚمہِ ساتن زن اکھ بچہِ ماجہِ ہِنٛدِس شِکمس اندر چھُ آسان ماجہِ ہِنٛدِس شِکمس اندر ییٚلہِ یہِ بچہِ آسان چھُ اور اللہ تبارک و تعالیٰ چھُ أمِس کُن أکِس فرشتس سوزان سُہ فرشتہٕ چھُ أمِس اندر روح تراوان اور امہِ پتن چھِ ژور چیٖز لیکھنہٕ یِوان ژور چیٖز چھِ اتہِ پتہٕ لیکھنہٕ یِوان اکھ چھُ یِوان لیکھنہٕ گۄڈنیُک مسلہٕ چھُ یہِ چیٖز تہِ یِوان لیکھنہٕ رِزقس متعلق عُمرِ متعلق اعمالن متعلق بیٚیہِ چھِ یہِ تہِ یِوان لیکھنہٕ یہِ چھا نیک کِنہٕ بد گوٚو ییٚلہِ اکھ انسان وُنہِ ماجہِ ہِنٛدِس شِکمس اندرٕے چھُ آسان أمۍ سٕنٛدِ رِزقُک چارٕ چھُ حضرتِ اللہ کران ہاں أمۍ سُنٛد رِزق چھُ لیکھنہٕ یِوان یہِ کوٗتاہ رِزق کھیٚیہِ أمِس کوٗتاہ کرِ پروردِگار عطا گوٚو اسہِ گژھِ ایمان آسُن زِ رِزق عطا کرن وول چھُ حضرتِ اللہ جل شانہُ امہِ پتہٕ فرماوان والم
یترکنا حملا اللہ تعالیٰ ہن ترین اس بیکار کہین اللہ تعالیٰ ہن کرن اس اتھے پیٹھ پید کہین بیکار پید کرن کہین بلکہ اللہ تبارک و تعالیٰ چھ اس نش کان چیز مقصود سو گو یہ اللہ تعالیٰ فرما ما خلقت الجن والانس الا لیعبدون یا اللہ تبارک و تعالیٰ چھ فرماون الذي خلق الموت والحياه ليبلوكم ايكم احسن عملا الله تبارك وتعالى بيس ايه كريمه اندر جي فرماون ايحسب الانسان ان يترك سدى ايحسب الانسان ان يترك سدى يوزن انسان چ انسان چ يسمجن شايد يي بغير حساب كتاب يلا تراو يعني مراد چ يي امش دنيا حسكون او يسوزن مگر دنيا اس پٹ چ امس کي اعمال کرن دنیا ہس پٹ چ امس کي عمل بجا ان ياون بیکار سوزن کي ياون ابس ور سوزن کي بلکہ امس نش چ پروردگار اس کا چیز مقصود سو گو يي الا ليوحدون ياسي الله تبارك وتعالى سن توحيد قبول کران ام پتن چ مصنف فرماون بل ارسل الينا رسولا بلکہ اس سوز الله تبارك وتعالى ہن اسکن اخ رسول اسکن سوزن اخ رسول گو ام پتن چ مصنف فرماوان توہی کن ہسا او رسول سوزن یوزن توہی پٹ شاہد چ یوزن توہی پٹ شاہد چ کما ارسلنا یت پٹن زن سوزن او فرعون اسکن رسول مگر فرعونن فعسا فرعون الرسول مگر فرعونن کور انکار فرعونن کور انکار فرعون چسو انسان فرعون اس کو رسول سوزنا او سوز حضرت موسی علیہ الصلات والسلام کو سوز حضرت موسی علیہ الصلات والسلام اللہ تعالی چھ فرماون تو ہیکون ہسا او ان ارسلنا الیکم رسولا اساس سوز تو ہیکون رسول سوچ شاہد تو ہی پیڑ یت پنٹن زن اس فرعون اس کو رسول سوز اس کرو کوشش زی رسول کے امس ونان گوڈنیتھ کرو اس کوشش سمجھن اما رسول گو کس نبی کس گو تو رسول کس گو رسول گو سو بنی آدم سند اولاد اندر سو شخص سو انسان یمس کن زن وحی آئی کرنے یہ وچن اکثر نبی متعلق یت زن علماء کرام خطا دون قرار یہ تعریف یون کرن نبی ہسا گو سو یس زن یمس کن زن وحی آس کرن یون یمس کن زن وحی کرن آس یون یس زن پرانسی شریعتس کن او سوزن مگر امس ای تبلیغ حکم کہین امس آئس تبلیغ حکم اومت کرن کہین علماء کرام ات تعریف پہ رد کران دپان ہے یہ تعریف ہسا ات اندر خطا بلکہ ام پتن فرماو رسول ہسا گو سو آدم سندو بنی آدمو اندر سو انسان یمس کن زن وحی کرن یون یمس زن نو شریعت دن یون اور بیس حکم یوان کرن تبلیغ تی وی گو ام پتن نبیس درمیان کی فرق کرن نبیس درمیان نبیس تو رسول درمیان دپن نبی ہسا گو سو یس زن سابق شریعتس کن سوزن یوان مگر تبلیغ حکم چ تمس تہ کرن یوان یت تعریف اندر یہ آمت ون نبی گو سو یس زن سابق شریعتس کن سوزن آو یمس کن وحی کرن یوان مگر تاس اندر چھ یہ زیادہ اومت کرن زن مشہور تعریف تی چھ امس چھن تبلیغ حکم یوان کرن مگر علماء کرامو دیت ات اندر جواب دوبکہ یہ چھن صحیح کہین تی بلکہ صحیح گو یہ صحیح چھ یہ نبیس تی چھ تبلیغ حکم یوان کرن امس یہ چھ تبلیغ خاطر یوان سوزن یہ چھ رسالت یہ چھ شریعت امس جو حکم یوان کرن
یہ شریعت پکناو ژٕ برونٛہہ گوٚو یہِ تہِ چھُ أمِس تہِ چھُ یِہوے حُکُم یِوان کرنہٕ تبلیٖغُک. امہِ پتہٕ چھُ مُصنِف فرماوان بل ارسل الینا رسولا, اسہِ ہسا سوٗز رسول, یُس زن رسول سُنٛد وۄنۍ اطاعت کرِ سُہ گژھِ جنتس, یُس زن تِہنٛز نافرمٲنی کرِ سُہ کتھ گژھِ نارس. امہِ پتہٕ یِم دٔلیٖل دِوان دپان فرعونس کُن تہِ آو رسول سوزنہٕ, کُس؟ حضرت موسیٰ علیہ الصلوۃ والسلام, أمِس کُن تہِ آو رسول سوزنہٕ. مگر فاسا فرعون الرسول, مگر فرعونن کوٚر انکار, فرعونن کوٚر سُہ بنیو دوزخیو انٛدرٕ. اللہ تبارک و تعالیٰ ہن روٚٹ سُہ پننِس قہرس انٛدر, اللہ تبارک و تعالیٰ ہن کوٚر أمِس پٮ۪ٹھ عذاب مسلط, اللہ تبارک و تعالیٰ ہن کوٚر سُہ پننہِ عذابہٕ, سُہ گوٚو اللہ تعالیٰ سٕنٛدِ عذابُک شِکار, اور یُس زن تٔمۍ سُنٛد ٹھِکان چھُ سُہ چھُ جہنم, سُہ چھُ جہنم. مُصنِف تہِ چھُ فرماوان فمن اطاعہُ دخل الجنہ, یُس وقتہٕ کِس رسول سٕنٛز اطاعت کرِ سُہ گژھِ کوٚت؟ جنت. یُس زن یِہٕنٛز نافرمٲنی کرِ, وقتہٕ کِس رسول سٕنٛز نافرمٲنی کرِ سُہ کوٚت گژھِ؟ ومن اسا, یُس نافرمٲنی کرِ دخل النار. امہِ پتہٕ چھِ بطورِ دٔلیٖل یِہوے دِوان یۄس دٔلیٖل زن سورُے مُزمِلس انٛدر چھِ زِ فرعونس کُن تہِ آو رسول سوزنہٕ مگر أمۍ کوٚر انکار, سُہ بنیو دوزخیو انٛدرٕ, سُہ بنیو جہنمیو انٛدرٕ تہِ. امہِ پتہٕ چھِ یِم دٔلیٖل تہِ پیش کران, بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو. بیٚیہِ چھِ امہِ آیہِ کریٖمہ تل یہِ تہِ علماء کرام استدلال کران زِ یہِ آیہِ کریٖمہ چھِ دٔلیٖل بنان رسول اکرمس منٛز اطاعتٕچ, یعنی یِہٕنٛز اطاعت ہسا چھِ وٲجِب, رسول اکرمس سٕنٛز اطاعت چھِ وٲجِب, اور ییٚمیُک یِم حُکُم کرن سُہ چھُ قبوٗل کران کرُن, اور ییٚمہِ نِش تِم پرہیز کرنُک رُکنُک حُکُم کرن اور تمہِ نِش چھُ پتھ روزُن. فرینڈز, اللہ تبارک و تعالیٰ چھِ فرماوان وما اتاکم الرسول فخذوا وما نهاکم عنہ فانتهوا, گوٚو رسول سٕنٛز اطاعت چھِ کرٕنۍ وٲجِب. امِچ دٔلیٖل رسول اکرم صلی اللہ علیہ وسلم تہِ فرماوان, یۄس حدیثن امام بخاری پننہِ کِتابہِ انٛدر چھُ جگہ دِوان, فرماوان ابو حریرہ رضی اللہ تعالیٰ عنہ فرماوان, فرمو ہسا رسول اکرم صلی اللہ علیہ وسلم, کل امتی یدخلون الجنہ, میون ہر کانٛہہ اُمتی ہسا گژھِ جنتس, سِواے گژھِ سُہ الا من عبا, ییٚمۍ کیاہ کوٚر؟ انکار. ییٚمۍ صٲحبن انکار کوٚر سُہ گژھِ نہٕ جنتس کِہینۍ. قیل, سوال آو پرژھنہٕ, بیٚیہِ آو پرژھنہٕ, ومن یعبا یا رسول اللہ, سُہ کُس حظ آسہِ انکار کرن وول, کُس چھُ یہِ, کُس چھُ انکار کرن وول, کُس حظ کرِ انکار؟ فرمو رسول اکرم صلی اللہ علیہ وسلم, فرموکھ من اتانی دخل الجنہ, ییٚمۍ زن میٲنۍ اطاعت کٔر سُہ گژھِ جنتس, ومن اسانی فقد ابا, ییٚمۍ زن نافرمٲنی کٔر سُہ کوٚت گژھِ؟ تٔمی کوٚر انکار, تٔمی کوٚر. ییٚمۍ میٲنۍ اطاعت کٔر سُہ ہسا گژھِ جنتس. دوٚپُکھ ہے انکار کرن وول کُس آسہِ؟ ییٚمۍ زن رسول اکرم سٕنٛدِ احادیٖثو, تِہنٛدِ طٔریٖق, تِہنٛدٮ۪ن اقوالن, افعالن, تقاریٖر, تِہنٛز سیرت, تِہنٛدِ اخلاق, یِمو یِم پننہِ خٲطرٕ نموٗنہٕ زٲنِکھ نہٕ, اور سُے شخص چھُ انکار کران, سُے شخص چھُ انکار. اور انکار کرن وٲلِس مُتعلق فرمو گۄڈے محمد عربی صلی اللہ علیہ وسلم, کل اُمتی یدخلون الجنہ الا من ابا, سٲری گژھن جنتس مگر سُہ شخص نہٕ ییٚمۍ زن انکار. شخصا چھُ, انسانا چھُ, رسول اکرم سٕنٛدِ اُمتیو انٛدرٕ چھِ کیٚنٛہہ اُمتی تِم تہِ, قرآن یِوان پیش کرنہٕ, حدیث یِوان پیش کرنہٕ, امہِ پتہٕ تہِ چھِ تِم کیٛاہ انکار کران. ہے یہِ حظ چھُ رسول اکرم سُنٛد فرمان, ترٛاوان أتنٕے, دپان ہے یہِ چھُ فلٲنی صٲبُن, یہِ چھُ فِستٲنی صٲبُن قول. اور رسول اکرم سٕنٛدِس قولس, یِہنٛدٮ۪ن افعالن, یِہنٛدٮ۪ن تقاریٖرن, یِہنٛدٮ۪ن احادیٖثن ترٛاوان, اور امہِ پتہٕ دپان ہے بہٕ چھُس فلٲنی مسلکس سۭتۍ وابستہٕ تھاوُن, یہِ چھُ تُہنٛدِ خٲطرٕ یہِ حدیٖث. مگر بیان کرے محمد عربی صلی اللہ علیہ وسلم, ییٚمِس نِش زن میون حدیٖث ووت, یِنہٕ پتہٕ یہِ انکار کرِ, یعنی انکار کرِ, فرموکھ من اتانی دخل الجنہ, ییٚمۍ میٲنۍ اطاعت کٔر, اطاعت کِتھ پٲٹھۍ کرو؟
ژے نماز پرن آسندر چھ ژے محمد عربی صلی اللہ علیہ وسلم سن طریق رٹو نماز تکبیر تحریمہ پٹھ برابر سلام تیام وشن گوڑ رسول رحمت صبح کت پٹن چھ نماز ہن پرمت اتھے پٹن پرو اس تہ نماز اگر اس ات طریقس خلاف پر اندس طریقس پٹھ سوئی تم سی متعلقہ ون فقد ابا امی ہسا کور انکار امی کور ون زکات مسلہ ون روزن ہند مسلہ ون ونو ملک مسلہ یا کان تہ مسلہ ام وزن اس رسول اکرم صلی اللہ علیہ وسلم سندس طریقس کن نظر تراون اور سوئی طریق رٹن اگر اس ات خلاف کرو نماز پڑھن زکات دین حج کرن روزہ تاون یم کرن وقت کس رسول سندس طریقس مطابق سوئی گو انکار کرو سوئی گو اور امس انکار کرن ولس متعلق فرموکھ یہ کل امتی یدخلون الجنہ ہر کانہہ امتی گئی جنت صرف نو زن انکار اس میس طریقس پہ پوک کہین تہ زن وقت پیغمبر اس حضرت موسیٰ علیہ الصلوۃ والسلام ام تہ ونائے فرعونس ام تہ ونائے فرعونس ام کرائے پنی رسالت پیش اللہ تعالیٰ سن توحید پیش پنی دعوت پیش مگر فرعونن جٹلو فرعونن مائن دعوت حضرت فرعونن مائن دعوت حضرت موسیٰ علیہ الصلوۃ والسلام سن حضرت ہارون علیہ الصلوۃ والسلام سن نتیج دراو یہ اللہ تبارک و تعالیٰ ہن کور تمس پہ عذاب نازل اور سہ گو اللہ تعالیٰ سند عذاب شکار اور بیس زن تم سن ٹھکان سہ جہنم بلکہ فرعون سن لاش ونکنس تنہ محفوظ جگہ اندر تھام تاکہ تمام مسلمان ہند خطر روز عبرت مسلم وچو یہ مسلمان وچھان کن وزن ونکن فرعون سند ویڈیو ہاؤن تک ام لاش ون موجود مگر کم از کم کرہن غور ام وزن ہے یہ فرعون اس کس یا اس سہ امو جٹلو وقت رسول وقت کس رسول سندس طریقس مطابق اس نے عمل کر تم سن دعوت کرنے میں قبول کی مگر ام باوجود مسلمان وچھن ہے فرعون اس یہ شکل ام سن مگر وچھن عبرت یہ رٹن ہے گو یہ گو کمیک شکار شکار گو یہ امہ عذاب ام موجود تاز زن وقت رسول اس ام مائن ام سن دعوت کہین نتیجہ درو یہ امس پہ آو یہ قہر نازل کرنا اللہ تعالیٰ ہن بنو یہ عذاب مستحق دتن قرار اور آخرتس اندر تیس اند خطر جہنم گو اس پزی رسول اکرم صلی اللہ علیہ وسلم سن فرما برداری کریں اللہ تعالیٰ کن دعا کریں پروردگار دین بوجھت عمل کرن توفیق انشاء اللہ وقت تو ونکن تو باقی کرو انشاء اللہ بیس بیاکھ درس انشاء اللہ یہ سلسلہ پکنو اس برو تو یت اندر زن مسائل عدلہ تو تم ایسو تو یاد تو بیس ات پہ عمل تسو انشاء اللہ ات پہ کران تو زیادہ گہرائی اندر تن یہ بیان کران کہین تاز میرے اخ طریقہ اخ وچمت خاصت یت انڈیاس اندر ام سات وچان یا لکھنؤ وچان یا دہلی وچان یا باقی علاقہ وچان سعودیہ بغیر یقین خاصت ون بہ یہ کت پاکستان یا انڈیا کت ات اندر زن عربی لکھن ولس عربی سہ ٹف عربی لکھن یم کان کتاب تعلیف کران ٹف عربی تک اندر لکھن یا اردو تہ اگر وچھو تک اندر واریا سخت الفاظ آسان مگر تات باوجود اگر اس وچھو نا حرمین شریفین یم زن علماء تم تیوت آسان عربی لکھن ہر کان سمجھت ہیکن تہند مقصد آسان یتوی سیود ساد الفاظ تات اندر تھاون تاکہ لوکن نش واتہ یس زن اصل لوکن تام واتناون سہ واتہ اس لیے اس تہ آسو یتن کوشش کران سید الفاظن اندر تاکہ لوکن میلے یمہ درسک فائدہ اللہ تعالیٰ کن دعا کران اللہ تعالیٰ دین بوزت عمل کرن تو